وۄنۍ چھِ اَسہِ تِمٕے مولوی خۄش گژھان یِم فور جی سپیٖڈ منٛز پَکن ٹی ٹُوَنٹی. ییٚتہِ اہلہِ دِژ ٲشتَن کانٛہہ ییٚتہِ نہٕ ٲشتَن. آز چھِ سٲری شَدَن گُمُن. مےٚ چھُنہٕ ہُہ مَسلہٕ ییٚتہِ نہٕ دَپہِ یِم آ لَڑٲے دِن ژٕ. مےٚ چھُنہٕ سُہ ٹٮ۪نشَن, سُہ چھُنہٕ مےٚ ٹٮ۪نشَنٕے. بہٕ ہوٚمو گُمانسٕے منٛز. یہِ کیٛاہ گوٚو اہلہِ دِژ بریلوی تہِ کیٛاہ گوٚو. یہِ چھُنہٕ مےٚ مَسلہٕ. نٮ۪ماز یُس نہٕ نٮ۪ماز پَرِ أمِس کیٛاہ وَنہٕ بہٕ ژٕ کیٛاہ رۄپَن گَرِ کَرُن کِنہٕ نہٕ. اَسہِ چھُ جوان کوریکسَس منٛز مَسلہٕ گِنٛدُن. أمِس کیٛاہ وَنہٕ بہٕ أمِس چھا زورٕ گِنٛدُن. اَسہِ چھُنہٕ جوان وۄنۍ ڈرٛیٖم اَلیَن پٮ۪ٹھ ڈرٛیٖم اَلیوَن پٮ۪ٹھٕے وۄتھان. سَمجھ چھا یِوان؟ یِمو چھُ گَرِ مٲلۍ پرٛاپَرٹی کٕنٕنۍ ڈرٛیٖم اَلیَن. أمِس کیٛاہ وَنہٕ بہٕ علمہِ گٲڑۍ چھا کِنہٕ نہٕ. أمِس کیٛاہ وَنہٕ بہٕ ختمہِ شریٖف چھا کِنہٕ نہٕ. یِنَے وۄنۍ مَسجِدے یِوان. یہِ أنۍ ہُن گۄڈٕ مَسجِد.